السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھُ لیکھُن آز مضموٗن پالیٖتھیٖنٕکۍ مُضِر اثرات۔ پالیٖتھیٖن چھُ درٛوس عالمہٕ باپتھ پریشٲنی پٲدٕ کران، درٛوس گوٚو سٲرسٕے۔ اَمیُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران، اَمہِ سۭتۍ چھُ زُو زٲژَن واریاہ دَدار گوٚو نۄقصان، ٲبی ذخیٖرَن تہِ چھُ واریاہ نۄقصان واتان۔ آب، زٔمیٖن، غرض سورُے اوٚنٛد پوٚک چھُ اَمہِ سۭتۍ تباہ گژھان۔ نہ چھُ یہِ ہۄژان، نہ گلان تہٕ نہ دَزان۔ ہرگاہ دَزِ، تیٚلہِ چھُ مُضِر دٕہ، یہِ چھُ مُضِر ییٚتَس، یہِ کِتھ پٲٹھۍ؟ مُضِر دٕہ پٲدٕ کران، ییٚمہِ سۭتۍ ماحولَس پٮ۪ٹھ بُرٕ اثرات چھِ پٮ۪وان۔ زٔمیٖن چھِ بے بو گوٚو بیکار تہٕ بنجر بنان، آب چھُ ناصاف سپدان تہٕ ٹھوٚر یِوان، آبَس چھُ ٹھوٚر تہِ یِوان، ییٚمہِ سۭتۍ سٔہلاب کھسنُک ڈر چھُ پٲدٕ گژھان۔ اِنسانَن چھُ بیوٚن بیوٚن قٕسمٕچ بٮ۪مارِ سپدان، پٲدٕ سپدان، یہِ چھُ پٲدٕ ییٚتَس پٲدٕ سپدان۔ لہذا چھُ اَتھ روٚٹ کَرُن واریاہ ضروٗری۔ یِم گٔے پالیٖتھیٖنٕکۍ مُضِر اثرات، یُس چھُ، یہِ چھُ اَتھ پٮ۪ٹھ مضموٗن۔ یہِ لیکھِو تُہۍ پننہِ کاپہِ پٮ۪ٹھ صاف صاف۔